اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ بہٕ چھُس یژھان اویس صٲبَس اکھ گُزٲرِش کرٕنۍ، لیکن تَمہِ برٛونٛہہ چھُس بہٕ یژھان تۄہہِ گۄڈٕ اکھ ویٖڈیو کِلِپ ہاوٕنۍ، تٔتھۍ بارس منٛز چھےٚ اکھ گُزٲرِش مےٚ تٔمِس خٲطرٕ۔ ؤلِو گۄڈٕ وٕچھو یہِ ویٖڈیو کِلِپ۔ مےٚ کٔر یَوٕ پٮ۪ٹھ واریاہ کوٗشِش، مےٚ گوٚژھ ٹایگر اکھ آسُن۔ بہٕ چھُس تنہا آسان، بہٕ آسہٕ ٹایگرس سۭتۍ گِنٛدان کران۔ دَپان، اَتھ ہسا چھِ بین، آز کٔرِو راج باغ کانٹیکٹ، دَپان، اَتھ چھِ بین۔ بہٕ چھُس تۄہہِ جوانن سارنٕے وَنان، اگر کٔژَن لَچھَن تہِ یِیہِ، ٹایگر اکھ چھُ مےٚ ضروٗری۔ مہربٲنی کٔرِتھ، میں تنہا انسان ہوں، بہٕ چھُس تنہا انسان، مےٚ چھُ ضروٗری، مجبوٗری چھِ، مہربٲنی تہٕ مہربٲنی کٔرِتھ، اگر تۄہہِ جوانن منٛز کٲنٛسہِ اَتھ رٲبطہٕ گژھِ، مجھے چاہیے ایک۔ وۄنۍ چھُس بہٕ بَڑٕ ادبن تہٕ احترامن اویس صٲبَس یژھان کینٛہہ کَتھٕ یہِ وَننہِ۔ وٕچھ حظ اویس صٲب، تُہۍ چھِو صوٗفیتَس زیادٕ فالو کران۔ اگر تۄہہِ بہٕ وَنو، اَسہِ چھِ مطلب کینٛہہ اَستان شریٖف ییٚتہِ آس پاس، تِمَن منٛز چھِ تِم بُزرگ، یِمَن پرٛٮ۪تھ برٛٮ۪سوار شب چھِ لایِن، یعنی کہِ ٹایگَرَس کھۄتہٕ تہِ گوٚو لایِن یُس چھُ آسان، سُہ وَسان تہٕ تَتہِ ذِکِر کران۔ تِم چھِ سانیو واریاہو نیک بُزرگو وٕچھمٕتۍ، یا وٕنکیٚس تہِ ییٚلہِ کانٛہہ آسان تیُتھ لایق، سُہ چھُ وٕچھان تِمن۔ تہٕ اس لیے یہِ چھُنہٕ بازرٕ یِوان اَننہٕ کینٛہہ۔ ییٚلہِ عملہٕ آسان تِژھ، ییٚلہِ پَزِ پَزِ رَلہِ نہ خۄدا صٲبَس سۭتۍ، تیٚلہِ چھُ فرمومُت تٔمۍ بُزرگن، یُس کھوژِ ذاتَس، تَس کھوژِ عالم، اَدٕ کیٛاہ جِن تہٕ بیٚیہِ اِنسان۔ تٔمِس چھُنہٕ پَتہٕ یِمَن چیٖزَن ہٕنٛز ضوٚرَتھ آسان کینٛہہ، تٔمِس چھِ آسان یِم سٲری پَتہٕ پَتَے۔ تٔمِس چھُنہٕ پَتہٕ مٔلۍ اَننٕچ ضوٚرَتھ آسان کینٛہہ۔ یِمَن چھُنہٕ پَتہٕ ژھانٛڈٕنۍ یِم 10 لَچھ تہٕ 20 لَچھ، 5 لَچھ، 4 لَچھ کینٛہہ۔ تِمَن چھِ آسان تِم سۭتھی۔ اس لیے چھِ، اگر یُس یہِ ممبر شریٖف چھُ، اَتھ پٮ۪ٹھ چھِ یِم کَتھٕ وَننہٕ گژھان میٛانہِ حِساب بے ادبی، تِکیٛازِ یہِ چھُ ممبر شریٖف، اَتھ پٮ۪ٹھ گوٚژھ اصلاح یُن کرنہٕ، نہ کہِ ڈِوایڈ کرٕنۍ۔ وٕچھ، وٕنیُک تام اوس اہل سنت والجماعت اکھ، تۄہہِ ترٛووُ اَتھ منٛز اکھ حظ۔ حدیث شریٖف چھِ زٕ وٲٹیوکھ، نہ کہِ جُدا کٔرِو۔ ییٚلہِ وۄنۍ اَکُے کوٚر اَسہِ جُدا، ییٚمِس احمد رضا صٲبُن تۄہہِ راتُک تام گیٖت ٲسِو گٮ۪وان، آز چھُو تۄہہِ تٔمۍ سٕنٛز کینٛہہ مُخالفت کرنہٕ سۭتۍ اُمت کران بیٚیہِ بِکھراوان، بیٚیہِ کران دوٗر اکھ أکِس نِش۔ اس لیے گُزٲرِش چھِ یِہوٚے، مت کٔرۍتو، ییٖتو واپس، اکھ بنو۔ توے ووٚن شیخ العالم رحمتہ اللہ علیہ وَنیٛاو، سٲری سٔمتو، أکسٕے رَزِ لٔمتو، ادنیٰ رایے کہن گاو۔ وٕنکیٚس چھِ غٲر اَتھ تُلان اَسہِ فٲیدٕ۔ تِم چھِ خۄش، تہِ چھا نۄم گٔے ڈِوایڈ۔ تہِ چھا أسۍ چھِ وٕچھان آز یِہُنٛدُے تماشہٕ۔ تہِ چھا یِم چھِ پنٛنِس بٔڑِس عٲلمَس، پنٛنِس بٔڑِس مولانا صٲبَس خلاف وَنان۔ وٕنکیٚس ییٚمِس نہٕ بُتھ چھَلنٕچ پَے چھِ، سُہ چھُ کمنٹَن منٛز لیکھان علامہ داوودی صٲبَس بُربل۔ اس لیے چھےٚ گُزٲرِش، بہٕ چھُس ادبن کران بیٚیہِ گُزٲرِش، اگر مےٚ وَننَس منٛز غلطی آسہِ گٔمٕژ، تَتھ دیٖزیو معٲفی۔ کمنٹَن منٛز کٔڑِو تُہۍ لیکھ، بہٕ چھُس ہلم دٲرِتھ، مگر مےٚ تہِ چھِ یہِ فرض بنان یہِ کَتھ واتناوُن تۄہہِ تام، تَوَے ؤنۍ مےٚ۔ باقٕے شُکریہ، السلام علیکم۔